یہِ گۄڈٕنِچ نظر چھِ معاف۔ مگر اَمہِ پتہٕ چھِنہٕ ژےٚ شہوت چہِ نظرِ دوٚیِم نظر ترٛاوٕنۍ۔ وۄنۍ چھُ پتہٕ اتھ سوال گژھان یور، دپان چھِ، اگر اکٕے نظر زیٖٹھ ترٛاوو، کٲشرٮ۪ن ما ونو؟ ہے، نظر جُکاوو نہٕ کینٛہہ، اکٕے نظر پیٚیہِ، مگر یہِ ترٛاوو زیٖٹھ پہم۔ چھُو کتھ فِکرِ تران؟ اور یِم چیٖز أمِس بُتھِ معاشرس اندر نظرِ چھِ گژھان، یہِ چھُ وٕچھان أچھ سۭتۍ۔ أچھی چھِ یِہوٚے انفارمیشن پکناوان سٲرسٕے جسمس۔ أچھی چھُ سُہ اکھ چیٖز، سُہ آرگن یُس سٲرسٕے جسمس منٛز یہِ انفارمیشن واتناوان چھُ، ییٚمہِ سۭتۍ پتہٕ خدشہٕ چھُ آسان، أہنٛدِ شرم گاہ بنہِ نہٕ وۄنۍ حفاظت۔ لہذا چھِ گۄڈٕنِچ حفاظت کتھ کرٕنۍ؟ چشم بچاوٕنۍ، چشم بچاوٕنۍ۔ توے چھُ رسول اللہ صلی اللہ علیہ وسلم، حتیٰ کہ ہر کٲنٛسہِ مفسرن چھُ اتھ تحت یُس تفسیر کرنہٕ آو، ہر کٲنٛسہِ مفسرن چھُ یہِ حدیث پاک ضروٗر اوٚنمُت اتھ تحت۔ رسول اللہ صلی اللہ علیہ وسلم چھُ علی المرتضیٰ ہس فرماوان، فرمان چھُس، یۄس گۄڈٕنِچ نظر ژےٚ غٲر محرمس کُن وتھی، یۄس گۄڈٕنِچ نظر أمِس غٲر محرمس، أمِس غٲر محرم لڑکس، أمِس غٲر محرم کورِ کُن وۄتھان چھےٚ، یہِ گۄڈٕنِچ نظر چھِ معاف۔ مگر اَمہِ پتہٕ چھِنہٕ ژےٚ شہوت چہِ نظرِ دوٚیِم نظر ترٛاوٕنۍ۔ وۄنۍ چھُ پتہٕ اتھ سوال گژھان یور، دپان چھِ، اگر اکٕے نظر زیٖٹھ ترٛاوو، کٲشرٮ۪ن ما ونو؟ ہے، نظر جُکاوو نہٕ کینٛہہ، اکٕے نظر پیٚیہِ، مگر یہِ ترٛاوو زیٖٹھ پہم۔ چھُو کتھ فِکرِ تران؟ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، ییٚمہِ ساتہٕ أمِس یہِ ارادٕ ما گژھِ، اَکھ گوٚو نظرِ تل آو کانٛہہ چیٖز، أمِس باسیو کہِ یہِ چھُنہٕ مےٚ وٕچھُن جٲیِز، یہِ چھُ حرام میانہِ خٲطرٕ کوٚرمُت قرآنن، حرام میانہِ خٲطرٕ کوٚرمُت خدایَن تہٕ بیٚیہِ خدایہِ سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلمن۔ ییٚمہِ ساتہٕ ژےٚ یہِ خیال وۄنۍ گوٚو، ژےٚ آیہِ نظرِ، ژےٚ چھےٚ یکدم نظر پنٕنۍ جُکاوٕنۍ، ژےٚ چھےٚ یکدم پنٕنۍ نظر ہٹاوٕنۍ۔ وۄنۍ چھُنہٕ چانہِ خٲطرٕ وٕچھُن یہِ جٲیِز۔ وۄنۍ آوُے ژےٚ نظرن تل اتہِ یہِ کینٛژھا چھُ، تہِ چھُنہٕ مےٚ وٕچھُن جٲیِز کینٛہہ۔ امہِ سۭتۍ ہٮ۪کہٕ بہٕ مٲیِل ما گٔژھِتھ، امہِ سۭتۍ ہٮ۪کہٕ نہٕ بہٕ پننِس پانس پٮ۪ٹھ کنٹرول ما کٔرِتھ کِہیٖنۍ۔ کُس ہیٚکہِ نہٕ کنٹرول کٔرِتھ؟ دٔپِو، کٕہٕنۍ ہیٚکہِ نہٕ کنٹرول کٔرِتھ۔ کوئی نہیں ہے، کٕہٕنۍ ہیٚکہِ نہٕ کنٹرولٕے کٔرِتھ۔ تُہۍ چھِو کتھ فِکرِ تران؟ اور کمن کمن برونٛہہ کنہِ پنُن بُتھ ہیٚکہِ یہِ خاتوٗن کھُلٲیِتھ؟ چانہِ تہٕ میانہِ فتوہٕچ چھنہٕ ضروٗرتٕے، تہِ تہِ چھُ کوٚرمُت قرآننٕے بیان۔ تہِ کرو ٲخرس پٮ۪ٹھ انشاءاللہ الرحمن بیان أسۍ۔ اتھ کٔژ جمعہ کیٛاہ لگن، سُہ کرو انشاءاللہ بیان۔ تِم کم مرد چھِ اور کمن صوٗرتن اندر، اور غٲر محرم تہِ چھِ کینٛہہ، یتھ صوٗرتس اندر أمِس یہِ خاتوٗن ہیٚکہِ پنُن بُتھ مُژرٲوِتھ۔ غٲر محرم تہِ چھِ کینٛہہ، محرمٕے یوت چھُنہٕ، غٲر محرم تہِ چھِ کینٛہہ، مگر تِم کتھ صوٗرتس اندر چھِ؟ اَسہِ چھِ آز آزٲدی دِژمٕژ۔ گۄڈٕنِچ نظر چھِ قرآن کران بیان، دپان گۄڈٕنِچ نظر، گۄڈٕنیُک چیٖز یُس چھُ، یُس ژےٚ اتھ بے حیٲیی تام واتناوی، سۄ گٔے نظر۔ اتھ نظرِ بن ژٕ حفاظت کرن وول۔ گۄڈٕ کٔرِو تُہۍ پننٮ۪ن نظرن پٮ۪ٹھ کنٹرول۔ یہِ کوٚر قرآنن بیان۔ مگر ییٚلہِ پتہٕ امِچ تفصیٖل أسۍ پرو، ییٚلہِ اَمِکۍ تفاسیر أسۍ پرو، نظر تہِ چھِ سُہ اکھ چیٖز ییٚمہِ سۭتۍ اِنسان اٹریکٹ کُنہِ چیٖزس کُن گژھان۔ دوٚیِم چیٖز، سۄ گٔے آواز۔ ہتا قرآنن کوٚر نہٕ یہِ بیان کینٛہہ، مگر یہِ چھُ پتہٕ آمُت تفاسیٖرن منٛز، ٹھیٖک چھا؟ سۄ گٔے دوٚیِم چیٖز، گٔے پتہٕ آواز۔ أمِس خاتوٗن ہٕنٛدِ آوازِ منٛز اور أمِس مردٕ سٕنٛدِ آوازِ منٛز چھُ اٹریکشن۔ ییٚمہِ ساتہٕ اکھ مرد تہٕ اکھ خاتوٗن کتھ چھِ کران، یِم چھِ غٲر محرم۔ شیطان چھُ اتھ منٛز دخل تراوان۔ شیطان چھُ اتھ منٛز ترٛیٚیِم بنان۔ شیطان چھُ اتھ منٛز ترٛیٚیِم بنان، یُس یہِ آواز بڑٕ خوٗبصوٗرت احسن چھُ بناوان۔ لڑکہٕ سٕنٛز آواز چھِ کورِ تام واتناوان، أمِس کورِ ہٕنٛز آواز چھُ لڑکس تام واتناوان۔ یِم چھِ آیے دِن یِم کینٛہہ سکینڈل یِم اَسہِ پتہ چھِ، یُس اَسہِ فونہٕ ذٔریعہٕ یُس معاملہٕ گژھان چھُ، یُس ٲخرس پٮ۪ٹھ بے حیٲیی تام اِنسانس واتناوان چھُ۔ مسلہٕ چھُ بنان کتھ کرُن۔ تۄہہِ چھَنہٕ وننٕچ ضروٗرت کینٛہہ، تہِ چھِ أسۍ سٲری اَمہِ نِش، مطلب، زانن وٲلۍ تہِ چھِ، زانان تہِ چھِ، وُچھمُت تہِ آسہِ، تہِ چھُ گژھان تہِ وٕنکیٚنس۔ توے چھُ قرآن بیٚکِس جایہِ فرماوان، "ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔" مہ گٔژھِو زِناہس نزدیٖک۔ کما دپہِ یہِ زِنا لفظ، یہِ چھُ قرآنس منٛز آمُت۔ قرآنن کوٚر یہِ اَمی آیہِ بیان۔ أسۍ چھِ وۄنۍ پننہِ آیہِ دپان بے حیٲیی، بد کردٲری، وغیرہ وغیرہ کلمات کران استعمال، الفاظ کران استعمال، مگر لفظ قرآنن یُس کوٚر نا بیان، سُہ کیٛاہ کوٚرُن؟ زِنا، زِنا۔ گژھِ یاد تھاوُن۔ مہ گٔژھِو زِناہس نزدیٖک۔ ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ مہ گٔژھِو زِناہس نزدیٖک۔ زِناہس نزدیٖک گژھکھ کَمہِ سۭتۍ؟ نمبر 1 سُہ أچھ، ییٚمہِ أچھِ سۭتۍ کانٛہہ وٕچھان تہٕ ژٕ گژھکھ أمِس کُن مٲیِل۔